چلو بچو، ہم نے یہ لیسن کچھ آدھا پڑھا تھا۔ آپ پیج نمبر اس کا 15 نکالو اردو کا، کلاس 7تھ، ماحولیاتی توازن کیوں اور کیسے۔ یہاں پہ ہم نے پڑھا ہے ادھر تک۔ آج پڑھنا ہے، چنانچہ آج کل ہمارے سائنسدان ایسی ٹیکنالوجی کی تلاش کر رہے ہیں جس سے ماحول پر کسی طرح برا اثر نہ پڑے اور جو ٹیکنالوجی ہمارے ماحول سے ہم آہنگ ہو۔ بچو، تۄہہِ چھو پَیی، أسۍ ٲسۍ پَران یَوٕ پٮ۪ٹھ یَتھ یہِ ماحولیٲتی توازُن، سون ماحول کَمہِ سۭتۍ روزِ ٹھیٖک۔ آز چھُ وَنُن اَسہِ یِژھُت کہِ سون یَتھ مُلکَس منٛز کوٚر ساینس دانو سۄ ٹیکنالوجی استعمال، دوٚپُکھ ییٚمہِ سۭتۍ سون ماحولَس پٮ۪ٹھ، سٲنِس ماحولَس پٮ۪ٹھ کانٛہہ بُرٕ اثر پیٚیہِ نہٕ کینٛہہ۔ تہٕ یُس یہِ ٹیکنالوجی چھِ، یہِ گژھِ تِتھ کٔنۍ گژھٕنۍ استعمال کہِ سون ماحول گوٚژھ الگ تھلگ باسُن۔ اس کے علاوہ اس بات پر کی بھی برابر کوشش کی جا رہی ہے۔ اَتھ پٮ۪ٹھ چھِ یِوان برابر کوٗشِش کرنہٕ کہِ ماحول پر جو مضر اثرات پہلے ہی پڑ چکے ہیں، کیونکہ سٲنِس ماحولَس پٮ۪ٹھ، سٲنِس ہواہَس، سٲنِس انوارمنٹَس پٮ۪ٹھ چھُ آلریڈی پیوٚمُت زیادٕ اثر، بُرٕ اثر۔ مگر انہیں کس طرح سے زائل کیا جا سکے؟ زائل کیا جا سکے مطلب گوٚو دوٗر، زائل کرنا گوٚو دوٗر کرنا۔ یعنی زَن بہٕ ترٛاوٕ پَتہٕ یہِ تہِ، مےٚ چھُ، یہِ چھُ سُہ وٲڈ، ییٚمیُک وٲڈ یُس نہٕ تۄہہِ معنی پَتہ چھُ کینٛہہ، زائل گوٚو دوٗر کرنا۔ مثلاً یہ بات اب ہماری سمجھ میں آ گئی۔ دَپان، یہِ بات ہسا آیہِ وۄنۍ اَسہِ، یہِ کَتھ آیہِ وۄنۍ اَسہِ سمجھ کہ بڑے بڑے ڈیم بنانے سے ہزار ایکڑ زمین پر سے جنگلات صاف کیے جاتے ہیں۔ ییٚلہِ أسۍ برونٛٹھ ٲسۍ بَناوان، بٔڑۍ ڈیم ٲسۍ أسۍ بَناوان، تیٚلہِ ٲسۍ پٮ۪وان واریاہ جنگل، واریاہ زٔمیٖن پٮ۪وان اَمہِ خٲطرٕ کَرُن، پَتہٕ ٲسۍ أسۍ ہٮ۪کان ڈیم بَنٲیِتھ۔ مگر پَتہٕ کیٛاہ اوس یِمو سۭتۍ گژھان؟ اور پھر دریاؤں کی پانی میں گاد کی مقدار چونکہ بہت زیادہ ہوتی تھی۔ مگر یُتھُے دٔریاوَن منٛز یُس آب اوس، اَتھ اوس آسان اَتھ آبَس سۭتۍ واریاہ ملبہٕ، سیوٚم یَتھ أسۍ وَنان چھِ، یہِ اوس اَتھ سۭتۍ آسان، جس سے آہستہ آہستہ یہ ڈیم گاد سے بھر جاتے تھے۔ دَپان وارٕ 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 اوس اَتھ ڈیمَس کیٛاہ گژھان کٲم، زَن ٲس بَرٲے یَتھ تَلَے کھَسان اَمہِ آبہٕ سۭتۍ، ڈیم اوس تَلہٕ بیٚہوان، یِتھ کٔنۍ أسۍ آبَس تَل ڈیم چھُ باسان، گُرُٹ آب چھُ باسان، تَمہِ سۭتۍ کیٛاہ گٔے کٲم، اَتھ کھوٚت تَلہٕ لیول تھوڑا ہیوٚر، ییٚمہِ سۭتۍ اور ان کی گہرائی کم ہو جاتی تھی، اَمِچ گہرائی ٲس گژھان کَم، یعنی اَمیُک یُس زَن سَیَر، یہِ اوس دۄہ کھۄتہٕ دۄہ یِوان بۄن بَرنہٕ تہٕ سَیَر اوس گژھان کَم۔ لہذا ان سے ہم اتنی دیر فائدہ نہیں اٹھا سکتے، أسۍ ٲسۍ نہٕ ہٮ۪کان زیادٕ ٹایمَس اَمیُک فٲیدٕ تُلِتھ، افٲدیت تُلِتھ، جتنا کہ توقع ہوتی تھی، یوٗتاہ توقع گژھان اوس۔ اس لیے اب ماہرین کی رائے میں چھوٹے چھوٹے ڈیم بنانے سے زیادہ مناسب ہے۔ دَپان پَتہٕ کٔر ماہرینو کٲم، یِمو دوٚپ، نہ، لۄکٹی لۄکٹی ڈیم بَناوو۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ کیونکہ ایک تو یہ ڈیم جگہ بھی کم گھیرتی ہے۔ اَمہِ سۭتۍ اوس گژھان سہل کہِ اَمہِ سۭتۍ اوس جگہ رَٹان کم، اَسہِ اوس پٮ۪وان ژھانٛڈُن گژھان سہل، کَتہِ سۭتۍ ہٮ۪کو یہِ بَنٲیِتھ۔ دوٚیِم چیٖز کیٛاہ اوس گژھان؟ دوسری طرف ان سے ہونے والے نقصانات بھی مقابلہ کم ہوتے تھے۔ اَمہِ سۭتۍ اوس واریاہ نۄقصان اَسہِ گژھان کم۔ اسی طرح اب کارخانوں سے نکلنے والے کیمیائی فضلے کی زہریلی پن کو دور کرنے کی ترکیب بروئے کار لائی جا رہی ہے۔ دَپان یِتھَے کٔنۍ ہسا یِم کارخانَن منٛز یُس زَن فضلہ، یہِ فضلہ گوٚو سُے یُس زَن اَتہِ بچومُت ہوا اوس آسان، یُس زہریلی اوس بَنان، یُس زَن بَڑٕ مُضِر اوس بَنان، سُہ دوٗر کرنہٕ خٲطرٕ یِم ترکیٖب آیہِ بَناونہٕ، ٹیکنالجی آیہِ کرنہٕ، مُختٔلِف آیہِ چیٖز کَرِ بروئے کار، یعنی یِم بروئے کار مطلب گوٚو یِم زَن بروئے کارُک مقصدٕے کیٛاہ چھُ؟ اگر تُہۍ وٕچھِو، یہِ بروئے کار گوٚو کہِ یہِ ہسا آو اَسہِ کَتھ چیٖزَس منٛز؟ یہِ آو اَتھ عملاونَس منٛز، عملاونَس منٛز آو یہِ اَسہِ۔ بروئے کار گوٚو عملاوُن۔ گوٚو بروئے کار کیٛاہ گوٚو؟ عملاوُن، یعنی استعمال کَرُن۔ یُس زَن کہِ آلریڈی الفاظ معنی منٛز تہِ چھُ یہِ، بروئے کار ہسا چھُ استعمالَس منٛز اَنُن۔ یہ موٹر گاڑی اور دوسرے انجن سے نکلنے والے دھوئیں بھی اب روک لگائی گئی۔ دَپان یِم موٹر گاڑِ چھِ، ٹریکٹر چھِ، گاڑِ چھِ، سکوٗٹر چھِ، یُس یِمن دُہ نیران، اَتھ پَتہٕ آیہِ روک لگاونہٕ اور ایک خاص مقدار سے زیادہ دھواں نکلنے پر ایسی گاڑیوں پر جرمانہ کے۔ اَتھ تھووُکھ اَکھ لِمِٹ، کوٗتاہ دُہ گژھِ گٲڑۍ ہٮ۪کٕنۍ ترٛٲیِتھ، یُس تَمہِ کھۄتہٕ زیادٕ آسہِ، تَتھ چھُ کَرُن جُرمانہٕ۔ مگر اَتھ سۭتۍ پیوٚو بیٛاکھ مسلہٕ اَسہِ۔ اس معاملے میں عوام کو بھی چوکنا رہنے کی ضرورت ہے۔ دَپان یُس اَسہِ یہِ مسلہٕ چھُ، یہِ چھُنہٕ وۄنۍ گورمٮ۪نٛٹَن لٔج پابنٛدی بس، نہ، اَمہِ سۭتۍ اَسہِ لُکَن تہِ خبردار روزُن، کیونکہ صرف حکومت کی عائد کی ہوئی پابندی سے یہ مسئلہ حل نہیں ہو پائے گا۔ اَمہِ سۭتۍ گژھِ نہٕ، گورمٮ۪نٛٹَن لٔج پابنٛدی تہٕ اَمہِ سۭتۍ گژھِ دوٗر۔ نہ، اگر ہمیں ان باتوں کا احساس ہو جائے تو ہم اس معاملے پر بہت کچھ کر سکتے ہیں۔ اگر اَسہِ یہِ پننہِ جایہِ احساس گژھِ، نہ، أسۍ چھِ اَکھ ذِمہٕ دار شہری، اَسہِ پَزِ یَتھ منٛز قدم تُلُن، تیٚلہِ روزِ نہٕ سون ماحول خراب کینٛہہ، بلکہِ سون ماحول بَنہِ رُت۔ ہم ذرا سی کوشش سے ماحول کی آلودگی بہت حد تک قابو میں لا سکتے ہیں۔ أسۍ ہٮ۪کو واریاہ ماحول پننہِ اَمہِ کوٗشِش سۭتۍ صاف تھٲیِتھ۔ اور یوں بہت سی بیماری کا تدارک کر سکتے ہیں۔ أسۍ ہٮ۪کو واریاہَن بٮ۪مارٮ۪ن تدارُک کٔرِتھ، یعنی سٲنِس گامَس منٛز ہیٚکن نہٕ تِم بٮ۪مارِ پھٔہلِتھ کینٛہہ۔ اور ہماری آنے والی نسلیں زیادہ بہتر فضا میں سانس لے سکتی ہیں۔ یُس سون یِنہٕ وٲلۍ پُتنَے آسہِ، سٲنۍ اولاد آسن، سٲنۍ شُرۍ آسن، تِم ہیٚکن اَصٕل ماحولَس منٛز پٲلِتھ۔ اور أسۍ وٕچھو وٕنکیٚس اگر کووِڈ-19 چھُ، اَتھ تہِ چھِ وَنان، ہے، أنٛدۍ پوٚک تھٲیِو سا صاف، گنٛدگی مہ سا تھٲیِو، اَتھٕ کٔرِو سا صاف، سینِٹایزر کٔرِو سا استعمال، اَتھٕ کٔرِو سا صابنہِ کٔرِو سا استعمال، ژھۄٹھ مہ سا ترٛٲیِو، ڈسٹ بِن کٔرِو سا استعمال۔ یِہوٚے چھِ وَنان کہِ ییٚلہِ سون ماحول أنٛدۍ پوٚک صاف آسہِ، اَسہِ ہیٚکہِ نہٕ کووِڈ-19 اثر کٔرِتھ کینٛہہ۔ ییٚلہِ أسۍ سوشل ڈسٹنس کَرو استعمال، باقٕے چیٖز کَرو استعمال، مگر تیٚلہِ چھُ گۄڈٕنیتھ ضروٗری کہِ اَسہِ گژھِ ماحول صاف آسُن۔ اَمیُک چھُ کینٛہہ الفاظ معنی۔ تِم چھِ یِتھ کٔنۍ: عنصر گوٚو اصل بُنیاد، براہ راست گوٚو سیٖدھا، چلن گوٚو چال، اُتھلا گوٚو کم گہرا، گدلا گوٚو میلا، شفاف گوٚو نہایت صاف، گرد و پیش گوٚو آس پاس، بے دریغ گوٚو بے سوچ سمجھے، تحلیل ہونا گوٚو حل ہونا۔ اور بیٚیہِ کیٛاہ چھُ؟ فضلہ، فضلہ گوٚو بچا ہوا، یعنی فاسد مواد۔ کثافت گوٚو غلاظت، گندگی۔ تخریب گوٚو بربادی۔ بروئے کار گوٚو استعمال کرنا۔ مسموم گوٚو زہریلا۔ زائل کرنا گوٚو دور کرنا، ختم کرنا۔ گاد گوٚو تہہ میں بیٹھنے والی مٹی۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ سوال، اِنشاء اللہ یِم کَرو پَگاہ اِنشاء اللہ۔ تہٕ گوٚبُر میون، تۄہہِ ترٛاوو بہٕ یہِ کہِ یِم زَن یِم اَتھ منٛز کینٛہہ سخت الفاظ چھِ، کثافت، گندگی، زائل کرنا، دور کرنا، یِم مےٚ معنی ووٚن اَتھ پٮ۪ٹھ، بروئے کار ووٚن وۄنۍ استعمال کَرُن، چوٗنٛکہِ چوکنا گوٚو خبردار، گاد گوٚو تہہ میں بیٹھنے والی مٹی، مسموم گوٚو زہریلا، فضلہ گوٚو بچا ہوا، تحلیل گوٚو حل ہونا، بے دریغ گوٚو بے سوچ سمجھے اور تخریب گوٚو بربادی۔ اِنشاء اللہ یِم سوال ہاوٕ بہٕ پگاہ، ییٚمہِ ساتہٕ پگہُک ویٖڈیو آسہِ، تَتھ منٛز آسہِ اساینمنٹ تہِ سۭتۍ۔ دوٚیِم چیٖز کٔرۍزیو تُہۍ کٲم، یِم مشکل الفاظ تٲرۍزیو، بیٚیہِ الفاظ مان تٲرۍزیو کاپی پٮ۪ٹھ، بیٚیہِ گژھِ ڈیلی اکھ اکھ پیج ہن لیکھُن۔ اِنشاء اللہ الرحمن، بیٚیہِ پگاہ کرو بیٚیہِ مُلاقات۔ السلام علیکم۔